ابتدا کوٚرُس آدمس، الوداع چانہِ یِنہٕ۔ شوٗبہِ ژےٚ درود و سلام، ژوٚل ملال چانہِ یِنہٕ۔ یا رسول اللہ، شوٗبہِ ژےٚ درود و سلام، ژوٚل ملال چانہِ یِنہٕ۔ اَڈٕلکہٕ یہِ دُنیا اوس خٲلی یہِ زیٖنَے۔ اَڈٕلکہٕ یہِ دُنیا اوس خٲلی یہِ زیٖنَے۔ دیٖن گوٚو یا محمد مکمل چانہِ یِنہٕ۔ دیٖن گوٚو یا محمد مکمل چانہِ یِنہٕ۔ شوٗبہِ ژےٚ درود و سلام، ژوٚل ملال۔ قرآن نٲزِل گوٚو، جبرائیل حٲضِر۔ قرآن نٲزِل گوٚو، جبرائیل حٲضِر۔ اسلام یا محمد، یہِ انعام چانہِ یِنہٕ۔ اسلام یا محمد، یہِ انعام چانہِ یِنہٕ۔ شوٗبہِ ژےٚ درود و سلام، ژوٚل ملال چانہِ یِنہٕ۔ صفہُک یہِ اعلان چون، مومنو ایمان۔ ؤنِو سٲری یا اللہ۔ ؤنِو سٲری بڑِ یا اللہ۔ ؤنِو سٲری یا رسول اللہ۔ یا رسول اللہ۔ صفہُک یہِ اعلان چون، مومنو ایمان۔ شوٗبہِ ژےٚ درود و سلام، ژوٚل ملال چانہِ یِنہٕ، ژوٚل ملال چانہِ یِنہٕ۔ صفہُک یہِ اعلان چون، مومنو ایمان۔ امتس آمُت یا نبی چانہِ، امتس آمُت یا نبی۔ ابتدا کوٚرُس آدمس، الوداع۔ شوٗبہِ ژےٚ درود و سلام، ژوٚل ملال۔ بارِ الٰہی سٲنِس سمنس اجابت، مولا سون سمن کر قبول۔ مولا از اسہِ دٲدۍ لگن دادٮ۪ن دوا، اسہِ مرض دارن مرضن شفا، اسہِ قرض دارن قرضن ادا۔ پروردگارا، اے کعبہ کے خداے، اے رسول رحمت کے خداے، اے عرش عظیم کے خداے، أسۍ چھِ گنہگار، أسۍ چھِ خطاکار، أسۍ چھِ عٲب دار، بہٕ ناچیز، حقیر و فقیر، سراپا تقصیر۔ اگر پنٕنۍ گۄناہ مٔشرِتھ ترٛاوو، طوفانِ نوح گژھِ برباد۔ مگر اے ربا، چون فرمان چھُ، لا تقنطوا من رحمة الله۔ پروردگارا، چٲنی رحمت مےٚ وسیع۔ از کر میٲنۍ تہٕ یِہِنٛدۍ گۄناہ معاف۔ اے ربا، از کر سٲنِس نارس گُلزار۔ اے ربا، از چھِ یِم جوان، یِم بُزرگ پنُن گرٕ بار ترٲوِتھ یتھ محفلہِ منٛز آمٕتۍ، چٲنِس نبی سٕنٛدِ لولہٕ گٔمٕتۍ جمع۔ از نہ چھِ شبِ قدر، نہ چھِ شبِ برات، نہ چھِ شبِ معراج، نہ چھِ شبِ جمعہ، مگر اے ربا، چٲنِس حبیب سُنٛد فرمان بوٗزُکھ۔ اے ربا، چون ناو تہٕ چٲنِس محبوب سُنٛد ناو بوٗزُکھ۔ یِم گٔے یتھ مسجد شریفس منٛز جمع۔ اے کعبہٕ کہِ خدایہِ، از کر سون سنُن قبوٗل، از کر سون پرُن قبوٗل۔ یتھ منٛز آسنَے واریاہ بیمار۔ اے ربا، مےٚ چھِ نظرِ تل واریاہ بیمار۔ خاص کر چھِ مےٚ بٔڑ سسٹر، بٔڑ ہمشیرہ گرِ اندر۔ 5-8 رٮ۪تھ گٔے تِمن بیڈن پٮ۪ٹھ۔ اے ربا، تِتھی بیمار آسنَے واریاہ اُمتس، یِمو حکیٖمو، ڈاکٹرو ترٛٲومٕتۍ آسنَے۔ اے کعبہٕ کہِ خدایہِ، ژےٚ چھُے فرمومُت، مےٚ منٛگِو، بہٕ کرو عطا۔ اے بیمارن شفا عطا کرن والے پروردگار، اسہِ چھِ یَس تہٕ پَس چٲنِس ذاتس سۭتۍ، ییٚمِس ژٕ شفا کرکھ، تٔمِس ہیٚکہِ نہٕ کانٛہہ بیمار کٔرِتھ۔ اے ربا، از کر دٲدِ لدٮ۪ن دادٮ۪ن دوا، اسہِ مرض دارن مرضن شفا، اسہِ قرض دارن قرضن ادا، عیال بارن کر یٲری، یتھ جماعتس یٲری۔ مولا حٲضِر تھاو سلامت، مولا یہِ علاقہٕ تھاوُن سلامت، دُکاندارن کر یٲری، مُلٲزِمن کر یٲری، تجارت پیشن کر یٲری، یا اللہ مزدور حضراتن کر یٲری، یِم پتھر پیمٕتۍ تِمن کر دستگیری، سٲنِس زراعتس بٔڑ برکت، سانٮ۪ن باغاتن حفاظت، مولا سٲنِس مال و جانس حفاظت۔ پروردگارا، یہِ مسجد شریف تھاوُن آباد، یِم یتھ آباد تھاوان تِہنٛدۍ خان کر آباد، یِم ییٚتہِ جوان بے روزگار، یِمن سوزُن روزگار، یِم بُزرگ یِہنٛدٮ۪ن عمرن کر برکت، یِم یتھ جماعتس منٛز کورِ مٲلۍ، اے ربا، رٕتۍ خریدار کرُکھ عطا، یِم گوٚبرِ مٲلۍ رُت چارٕ کرُکھ عطا، یِم میٲنۍ پٲٹھۍ طالب علم کرُکھ کامیاب، یِم علماء ییٚتہِ سُتھ بِہِتھ یِم تھاوُکھ سلامت۔ پروردگار، اسہِ کر اتحاد عطا، اسہِ کر ماے تہٕ محبت عطا، لڑائی تہٕ جھگڑو نِش نجات، فتنو فسادو نِش نجات، بُرٕ چشمو نِش نجات، حسد نِش نجات، دکھاوٕ نِش نجات، ریاکٲری نِش نجات۔ اے ربا، منگان چھِ از کر کشمیر کِس نارس گُلزار، مظلوم کشمیر کرن آزاد، یِم ظٲلِم و جٲبِر تِم کرُکھ نیست و نابوٗد۔ اسہِ ہاو امنُک بہار، اسلامُک بہار، خدایا اتحادُک بہار، آزٲدی ہُنٛد بہار۔ یِم دُنیا گٔے تِمن سارنٕے مغفرت، حٲضِر ارواحن سان، میانٮ۪ن ارواحن سان، بالتخصیص یِمو یتھ جماعتس منٛز یہِ پروگرام کامیاب بناونس منٛز قدم درہم حصہٕ نیوٗ۔ مولا تِہنٛدٮ۪ن تمامن ارواحن مغفرت، حٲضِر ارواحن مغفرت، تِمن سارنٕے تورُک عالم جان، اسہِ دُشوے عالم جان، ییٚلہِ نہٕ تیٚلہِ نہٕ زِ با ایمان، در زبان تھٲیزِ کلمہ حق، لا الہ الا اللہ محمد رسول اللہ۔ ابتدا کوٚرُس آدمس الوداع چانہِ یِنہٕ، شوٗبہِ ژےٚ درود و سلام، ژوٚل ملال چانہِ یِنہٕ۔ یا رسول اللہ، شوٗبہِ ژےٚ درود و سلام، ژوٚل ملال چانہِ۔ اڈٕلکھ یہِ دُنیا اوس خٲلی یہِ زیٖنٕے۔ اڈٕلکھ یہِ دُنیا اوس خٲلی یہِ سلام یا محمد، یہ نام چانی شد سے درود و سلام۔ سلملال سب کی اعلان چون مومنو ایمان۔ ؤنِو سٲری یا اللہ۔ ؤنِو سٲری بڑ یا اللہ۔ ؤنِو سٲری یا رسول اللہ۔ یا رسول اللہ۔ سب کی اعلان چون مومنو ایمان۔ شد سے درود و سلام، سلملال جانی، سلملال جانی، سب کی اعلان چون مومنو ایمان، امت شعام یا نبی جانی، امت شعام یا نبی۔ ابتدا کرو زاد من الوداع، شد سے درود و سلام، سلملال۔ بارِ الٰہی سٲنِس سمنس اجابت، مولا سون سمن کر قبول، مولا از اسہِ دٲدِ لدن دادن دوا، اسہِ مرض دارن مرضن شفا، اسہِ قرض دارن قرضن ادا۔ پروردگارا، اے کعبہ کے خداے، اے رسول رحمت کے خداے، اے عرش عظیم کے خداے، أسۍ چھِ گنہگار، أسۍ چھِ خطاکار، أسۍ چھِ عٲب دار، بہٕ ناچیز حقیر و فقیر سراپا تقصیر۔ اگر پنٕنۍ گۄناہ مٔشرٲوِتھ ترٛاوو، طوفانِ نوح گژھِ برپا۔ مگر اے ربا، چون فرمان چھُ، لا تقنطوا من رحمة الله۔ پروردگارا، چٲنی رحمت أنۍ وسیع۔ از کر میٲنۍ تہٕ یِہِنٛدۍ گۄناہ معاف۔ اے ربا، از کر سٲنِس نارس گُلزار۔ اے ربا، از چھِ یِم جوان، یِم بُزرگ پنُن گرٕ بار ترٲوِتھ یتھ محفلہِ منٛز آمٕتۍ، چٲنِس نبی سٕنٛدِ لولہٕ گٔمٕتۍ جمع۔ از نہ چھِ شبِ قدر، نہ چھِ شبِ برات، نہ چھِ شبِ معراج، نہ چھِ شبِ جمعہ، مگر اے ربا، چٲنِس حبیب سُنٛد فرمان بوٗزُکھ۔ اے ربا، چون ناو تہٕ چٲنِس محبوب سُنٛد ناو بوٗزُکھ۔ یِم گٔے یتھ مسجد شریفس منٛز جمع۔ اے کعبہ کے خداے، از کر سون سمن قبول، از کر سون پرن قبول۔ یتھ منٛز آسنَے واریاہ بیمار۔ اے ربا، مےٚ چھِ نظرِ تل واریاہ بیمار۔ خاص کر چھِ مےٚ بٔڑ سسٹر، بٔڑ ہمشیرہ گرِ اندر۔ 5-8 رٮ۪تھ گٔے تِمن بیڈن پٮ۪ٹھ۔ اے ربا، تِتھی بیمار آسنَے واریاہ یتھ اُمتس، یِمو حکیمو ڈاکٹرو ترٛٲومٕتۍ آسنَے۔ اے کعبہ کے خداے، ژےٚ چھُے فرمومُت، مےٚ منٛگِو، بہٕ کرو عطا۔ اے بیمارن شفا عطا کرن والے پروردگار، اسہِ چھِ یژھ تہٕ پژھ چٲنِس ذاتس سۭتۍ، ییٚمِس ژٕ شفا کرکھ، تٔمِس ہیٚکہِ نہٕ کانٛہہ بیمار کٔرِتھ۔ اے ربا، از کر دٲدِ لدن دادٮ۪ن دوا۔ اسہِ مرض دارن مرضن شفا، اسہِ قرض دارن قرضن ادا، عیال بارن کر یٲری، یتھ جماعتس یٲری۔ مولا حٲضِر تھاو سلامت، مولا یہِ علاقہٕ تھاوُن سلامت۔ دُکاندارن کر یٲری، ملٲزمن کر یٲری، تجارت پیشن کر یٲری۔ یا اللہ مزدور حضراتن کر یٲری، یم پتھر پیمٕتۍ تِمن کر دستگیری۔ سٲنِس زراعتس بٔڑ برکت، سانٮ۪ن باغاتن حفاظت، مولا سٲنِس مال و جانس حفاظت۔ پروردگارا، یہِ مسجد شریف تھاوُن آباد، یم یتھ آباد تھاوان تِہنٛدۍ خان کر آباد، یم ییٚتہِ جوان بے روزگار یِمن سوز رُت روزگار، یم بزرگ یِہنٛدِ عمرن کر برکت، یم یتھ جماعتس منٛز کورِ مٲلۍ، اے ربا، رٕتۍ خریدار کرُکھ عطا، یم گوٚبرِ مٲلۍ رُت چارٕ کرُکھ عطا، یم میٲنۍ پٲٹھۍ طالب علم کرُکھ کامیاب، یم علماء ییٚتہِ سُدن بِہِتھ یِم تھاوُکھ سلامت۔ پروردگار، اسہِ کر اتحاد عطا، اسہِ کر ماے تہٕ محبت عطا، لڑاے تہٕ جھگڑو نِش نجات، فتنو فسادو نِش نجات، بُرٕ چشمو نِش نجات، حسدٕ نِش نجات، دکھاوٕ نِش نجات، ریاکٲری نِش نجات۔ اے ربا، منگان چھِ از کر کشمیر کِس نارس گلزار، مظلوم کشمیر کرُن آزاد، یم ظٲلم و جابر تِم کرُکھ نیست و نابود۔ اسہِ ہاو امنُک بہار، اسلامُک بہار، خدایا اتحادُک بہار، آزٲدی ہُنٛد بہار۔ یم دنیا گٔے تِمن سارنٕے مغفرت، حٲضِر ارواحن سان، میانٮ۪ن ارواحن سان، بالتخصیص یِمو یتھ جماعتس منٛز یہِ پروگرام کامیاب بناونس منٛز قدم درہم حصہٕ نیوٗ۔ مولا تِہنٛدٮ۪ن تمامن ارواحن مغفرت، حٲضِر ارواحن مغفرت، تِمن سارنٕے تورُک عالم جان، اسہِ دُشوے عالم جان، ییٚلہِ نہٕ تیٚلہِ نہٕ زِ با ایمان، در زبان تھٲیزِ کلمہ حق، لا إله إلا الله محمد رسول الله.